بچہٕ گوٚژھ لوٗکن، بہتر لوٗکن سۭتۍ وۄتھُن بِہُن، رہنمٲیی گژھٮ۪س بہتر۔ بچس گوٚژھ ماحول بہتر میلُن، تِکیٛازِ رہنمٲیی گژھٮ۪س بہتر۔ اگر بہٕ بچس پٮ۪ٹھ واریاہ سرمایہِ تہِ خرٕچ کرٕ، رۄپے تہِ دِمس، دُنیہٕچہِ فیسلٹی تہِ دِمس، گٲڑۍ تہِ تھاوس، جہاز تہِ تھاوس، رۄپے تہِ خرچاوٕ، اگر أمِس پگاہ نیٚبرٕ کنہِ رہنمٲیی غلط آسہِ، یہِ سورُے چھُ برباد۔ پوٚرمُت لیوٚکھمُت آسہِ، سُہ ہیٚکہِ بہتر عبارت بنٲوِتھ پننِس سوالس۔ چالاک آسہِ، پوٚرمُت لیوٚکھمُت، أمِس تگہِ بہتر پٲٹھۍ سوال کرُن۔ مگر ان پڑھ کِتھ پٲٹھۍ کرِ؟ مزوٗر شخص کِتھ پٲٹھۍ کرِ؟ یُس نہٕ یونیورسٹی اندر، یُس نہٕ کالجس اندر، ییٚمۍ نہٕ الف بے پوٚرمُت۔ اَوے چھُ رۄب سٕنٛدیو فضلو منٛزٕ رۄبن ووٚنُے، وۄنۍ چھُ چون سوال۔ مگر سوال ہیٚچھناوتھ بٕے ژٕ کِتھ پٲٹھۍ چھُے کرُن۔ یا سبحان اللہ۔ گوٚو امیُک معنی گوٚو، ییٚلہِ رۄبنٕے آیات ہیٚچھنٲے ژٕ کِتھ پٲٹھۍ منٛگکھ رۄبس سوال۔ اتہِ چھُ پوٚرمُت لیوٚکھمُت ان پڑھ ہِشی کتھا۔ اللہ تعالیٰ فرماوان، "إياك نعبد وإياك نستعين۔" رۄبہٕ، بہٕ چھُسے ژےٚ یٲژ عبادت کران، ژےٚ یوت چھُسے امداد منٛگان۔ تِکیٛازِ وۄنۍ چھُ میون سوال، میون سوال چھُ، اهدنا الصراط المستقيم۔ الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلله فلا هادي له. نشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله صلى الله عليه وسلم، أرسله بالحق بشيرا ونذيرا بين يدي الساعة، من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم ارحم حالنا وارحم عيالنا. اللهم اشف مرضانا يا شافي الأمراض، واستر عيوبنا يا ستار العيوب، واغفر ذنوبنا يا غفار الذنوب، وارحم حالنا يا أرحم الراحمين. تمام حمد و تعریف، شکر و سپاس تٔمِس معبودِ برحقس سزاوار، ییٚمۍ اَسہِ نعمتِ اسلام اور نعمتِ ایمان عطا فرموو۔ حمد و شکر تٔمِس ذاتِ ذوالجلالس کُن، ییٚمۍ سانہِ رہنمٲیی تہٕ رہبری خٲطرٕ پنٕنۍ ٲخری کتاب قرآنِ مجیدُک نزول فرموو پننِس ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس مبارک ذاتس پٮ۪ٹھ، یِمو پننِس دورِ نبوتس اندر پننیو افعالو، اقوالو سۭتۍ قرآنِ مجید کٮ۪ن یِمن آیاتن، الفاظن، کلماتن ہُنٛد تشریح و تفسیر یتھ امتس برونٛہہ کنہِ پیش فرموو۔ یُس سون زیرِ تفسیر سورہ مبارک چھُ، سُہ چھُ سورۃ الفاتحہ۔ اور یُس زیرِ بحث آیہ کریم چھُ، سُہ چھُ سورہ فاتحُک وسطُک مٔنٛزِم مضموٗن۔ کہ إياك نعبد وإياك نستعين۔ یہِ سورہ مبارک چھِ أسۍ کثرت سان پران پرٛٮ۪تھ نمازِ اندر اور پرٛٮ۪تھ کُنہِ رکٲژ اندر۔ قرآنِ مجید چھُ سورُے خٲرٕے خٲر، مگر سورہ مبارک یُس سورہ فاتحہ چھُ، اتھ چھِ خصوٗصی اہمیت، عظمت۔ قرآنِ مجیدس متعلق ٲسۍ بیان کران حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ۔ فرمان ٲسۍ کہ إن هذا القرآن مأدبة الله۔ یہِ قرآنِ مجید چھُ خٲرُک دسترخوان، رۄبہٕ سُنٛد۔ یتھ دسترخوانس پٮ۪ٹھ چانہِ سارے نعمتہٕ جمع چھِ۔ فخذوا منه ما استطعتم، ییٖژ کوٗشِش کٔرِو اتھ دسترخوانس پٮ۪ٹھ ییٖژ نعمتہٕ ہیٚکِو حٲصِل کٔرِتھ، کوٗشِش کٔرِو تِم نعمتہٕ کٔرِو حٲصِل۔ امہِ پتہٕ ٲسۍ فرماوان کہِ مےٚ چھُنہٕ باسان کانٛہہ گرٕ یُس غٲر آباد چھُ۔ تمہِ گرٕ کھۄتہٕ یتھ گرس اندر نہٕ قرآنِ مجید آسہِ۔ مےٚ چھُنہٕ باسان کانٛہہ دِل غٲر آباد تمہِ دِلہٕ کھۄتہٕ یتھ دِلس اندر نہٕ قرآنِ مجیدُک لذت آسہِ۔ بلکہ مثال ٲسۍ دِوان حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، فرماوان ٲسۍ، وَإِنَّ الْقَلْبَ الَّذِي لَيْسَ فِيهِ مِنْ كِتَابِ اللَّهِ شَيْءٌ خَرِبٌ كَخَرَابِ الْبَيْتِ الَّذِي لَا سَاكِنَ لَهُ۔ فرماوان ٲسۍ کہِ یتھ دِلس اندر نہٕ قرآنِ مجید چھُ، یا قرآنِ مجیدُک کانٛہہ حصے موٗجوٗد چھُ، تمہِ دِلٕچ مثال چھو تمہِ غٲر آباد گرٕچ مثال، یُس وۄجار چھُ۔ گرٕ چھُ کھڑا، مگر روزن وول چھُنہٕ اتھ منٛز کانٛہہ۔ فرماو کہِ یتھ دِلس اندر نہٕ قرآنِ مجید چھُ، تمہِ دِلٕچ مثال چھو تمہِ وٲران گرٕچ، تمہِ غٲر آباد گرٕچ یُس کھڑا چھُ، لیکن روزن وول چھُنہٕ تتھ منٛز کانٛہہ۔ اوے چھِ أسۍ کوٗشِش کران یِمن خطبن اندر کہِ ؤری کِس ؤریس اندر یِم ممبرن پٮ۪ٹھ خطبہٕ پرنہٕ یِوان چھِ، تتھ اندر گوٚژھ کانٛہہ خاص حصہٕ قرآنِ مجید کہِ تفسیٖرُک آسُن۔ اور زیر بحث آیۂ کریم یُس چھُ، سُہ چھُ إياك نعبد وإياك نستعين۔ اور نکتہٕ چھُ زیر بحث کہِ ییٚلہِ أسۍ رۄبس منٛگان چھِ، اللهم أعني على ذكرك وشكرك وحسن عبادتك۔ ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم یہِ دعا زِ پران نمازِ پتہٕ سلام پھِرِتھ، پروردگار، مےٚ کر پنُن امداد عطا، مےٚ کر معاونت تہٕ مدد عطا۔ على ذكرك، بہٕ آسہٕ چون ذکر دپان۔ وعلى شكرك، بیٚیہِ کرٕ بہٕ چون شُکر۔ وعلى حسن عبادتك، بیٚیہِ کر مےٚ معاونت عطا، بہٕ کرٕ تِتھ پٲٹھۍ چٲنۍ عبادت یتھ اندر حسن و خوٗبصوٗرتی آسہِ۔ نۄقطہٕ ٲسۍ أسۍ سمجھاوان، معاونت چھا گۄڈٕ منٛگٕنۍ کِنہٕ عبادتُک سوال چھُ گۄڈٕ؟ حدیث مبارکس اندر چھِ معاونت، مگر إياك نعبد وإياك نستعين، اتہِ چھِ معاونت پتہٕ، گۄڈٕ چھُ عبادتُک تذکرٕ۔ اوے کوٚر اَسہِ ذِکِر، یُس یہِ حدیث مبارک دعا، یہِ چھُ مقامِ دعا، ییٚلہِ ژٕ منٛگکھ رۄبس۔ اسے دعاہس اندر ہیٚکہِ گۄڈٕ معاونتُکُے سوال گٔژھِتھ، مگر ییٚمہِ ساتہٕ رۄبہٕ سٕنٛدۍ تعریٖف آسکھ کران، تَمہِ ساتہٕ ٲسۍ زِ پنُن پان مۄخر کران۔ گۄڈٕ ٲسۍ زِ کران رۄبہٕ سٕنٛدِ جلالُک تذکرٕ، پنُن پان مٔشرٲوِتھ۔ گۄڈٕ کٔرۍ زِ رۄبہٕ سٕنٛدِ عبودیتُک تذکرٕ۔ علماء چھِ ونان، اتھ اندر چھُ ادب مع اللہ۔ فرما، أن الفاتحة نصفان، نصف لله ونصف للعبد۔ قرآن مجید چھُ بنیٲدی طور مضموٗن اعتبار دۄن حصن اندر تقسیٖم۔ فقدمت العبادة لتناسب ما لله تأدبا مع الله۔ سورہ فاتحہ چھُ دۄن حصن اندر تقسیٖم۔ یِم نۄقطہٕ سمجھِو تاکہِ ییٚمہِ ساتہٕ پرٛٮ۪تھ رکٲژ منٛز یہِ سورہ مبارک تلاوت ٲسِو کران، یہِ قرآن مجید پران پران گوٚژھ لذت مُسلمانس حٲصِل گژھُن۔ پران کیٛاہ چھُس بہٕ؟ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو کہِ اللہ تعالیٰ چھُ فرماوان، قسمت الصلاة بینی و بین عبدی نصفین۔ گُزشتہ جمعہ اندر کریو لاسس امی سورہ آیہِ حدیث مبارکُک ابتدا۔ رۄب چھُم فرماوان کہِ مےٚ چھُ یہِ نماز، نماز مراد چھُ ییٚتٮ۪ن سورۃ الفاتحہ۔ رۄب چھُ فرماوان، یہِ چھُ مےٚ بُنیٲدی طور دۄن حصن اندر تقسیٖم کوٚرمُت۔ وۄنۍ سمجھاو بہٕ گۄڈٕ آرام سان تۄہہِ۔ یِم زٕ مضامین کیٛاہ چھِ؟ اکھ مضموٗن چھُ رۄب سٕنٛدِس جلالس سۭتۍ تعلق تھاوان، بیٛاکھ مضموٗن چھُ بندٕ سٕنٛدِس سوالس سۭتۍ تعلق تھاوان۔ تُہۍ پٔرِو الحمد للہ رب العالمین۔ یہِ آیہ کریم کس سۭتۍ تعلق تھاوان؟ ذاتِ پاکِ حضرت اللہ۔ امہِ پتہٕ پٔرِو تُہۍ الرحمن، الرحیم۔ رب چھُ رحمان، سُے چھُ رحم کرن وول۔ یہِ کٔمِس سۭتۍ تعلق تھاوان؟ ذاتِ پاکِ حضرت اللہ۔ پتہٕ چھِ أسۍ ترٛیٚیِم آیہ کریم پران، ترٛیٚیِم مضموٗن، مالک یوم الدین۔ سُہ چھُ تَمہِ دۄہُک مٲلِک، ییٚمہِ ساتہٕ أسۍ جزا سزُک فٲصلہٕ کرو۔ یُس زیرِ بحث اتھ آیہ کریم چھُ، یہِ ترٛٲیِو أتی، پٔرِو امہِ برونٛٹھ۔ گوٚو، یِم ترٛےٚ مضامین چھِ رۄبس سۭتۍ تعلق تھاوان۔ گوٚو نصف الفاتحہ، نصف سورہ مبارک۔ پتہٕ چھِ أسۍ منٛگان، پتہٕ چھُ وۄنۍ بندٕ سُنٛد سوال اتھ اندر۔ سُہ سوال چھُ، اہدنا الصراط المستقیم، صراط الذین انعمت علیہم۔ بندس متعلق۔ ٲخری، غیر المغضوب علیہم ولا الضالین۔ منٛز باگ چھُ یہِ آیہ کریم۔ امیُک گۄڈٕنیُک حصہٕ چھُ اللہ تعالیٰ ہس متعلق اور دوٚیِم لفظ چھُ اسہِ متعلق۔ ییٚلہِ أسۍ منٛگان چھِ، ایاک نعبد و ایاک نستعین۔ پروردگار، أسۍ چٲنی چھِ عبادت کران۔ گوٚو، یہِ اکھ جُز چھُ رۄبس متعلق۔ دوٚیِم چھُ، و ایاک نستعین، پروردگار، أسۍ چھِ ژےٚ یوت مدد منٛگان۔ یہِ چھُ اسہِ متعلق۔ گوٚو، امہِ لحاظ چھُ سورۃ الفاتحہ دۄن حصن اندر تقسیٖم گژھان۔ یُس زیرِ بحث آیہ کریم چھُ، امہِ آیہ کریمُک نصف چھُ اللہ تعالیٰ ہس متعلق اور نصف چھُ بندس متعلق۔ گوٚو، مضموٗن اعتبار شوٗبہِ نہٕ گۄڈٕ ایاک نستعین، تِکیازِ الحمدللہ پٮ۪ٹھ یُس مضموٗن چھُ، یہِ چھُ اللہ تعالیٰ ہس متعلق۔ امہِ آیہ کریمُک نصف تہِ گژھِ آسُن ایاک نعبد، تاکہ رۄب سٕنٛدِ توحیٖدُک گژھِ اظہار۔ امہِ پتہٕ یُس ژےٚ سوال چھُ، سُہ گوٚو امہِ پتہٕ۔ اوے چھِ ونان کہِ علماء، یہِ چھُ ادب مع اللہ۔ رۄب سُنٛد ادب ٲسۍ زِ ملحوظ نظر تھاوان۔ اور یہِ مضموٗن چھُ قرآنِ مجیدس اندر واریاہن مقاماتن پٮ۪ٹھ خالقِ کائناتن ذکر کوٚرمُت، ییٚمہِ ساتہٕ قرآن آسکھ پران۔ ییٚمہِ ساتہٕ انبیاء علیہم الصلوۃ والسلامن ہُنٛد مکالمہٕ خالقِ کائناتس متعلق اوس گژھان، پیغمبر تہِ ٲسۍ رۄب سٕنٛدِ عظمتُک خیال تھاوان۔ حضرت آدم علیہ الصلوۃ والسلام، تٔمِس گوٚو خطا دُنیاہس اندر۔ رۄبن ووٚنُس، اتھ کُلِس نزدیٖک گژھزِ نہٕ، مگر سُہ گوٚو، تاکہ قیامتس تام یِنہٕ والٮ۪ن ہٕنٛدِ خٲطرٕ روزِ درس موجود۔ ییٚمہِ ساتہٕ زندگی اندر أسۍ غلط وتہِ ہُنٛد اختیار کران، اکھ قدم ووت غلط، امیُک معنی گوٚو یہِ 1000 قدم ژٕ ترٛاوکھ، یہِ آسہِ 1000 بجہِ غلط۔ پتہٕ ییٚلہِ مےٚ حضرت آدم علیہ الصلوۃ والسلام، حضرت حوا رۄب بیان فرماوان، تِمو کوٚر ٲخرس سوال، ربنا ظلمنا، ربنا ظلمنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين۔ وترحمنا۔ بظاہر گوٚژھ حضرت آدم ونُن، پروردگار، اسہِ کوٚر ظُلم پننِس پانس پانے۔ وۄنۍ اگر ژٕ پننِس قہرس پٮ۪ٹھ یِکھ، تِکیازِ ژٕ چھُکھ قٲدِر مطلق۔ اگر ژٕ پنٕنۍ پکڑ کرکھ یتھ گۄناہس پٮ۪ٹھ، لنکونن من ال، مگر یہِ ووٚن نہٕ، یہِ چھُ ادبس خلاف۔ اللہ تعالیٰ اگر پکڑ کرِ، مُشکِل چھُ نجات۔ حضرت آدمن ووٚن نہٕ، پروردگار، یہِ ووٚنُن مےٚ کوٚر ظُلم، اَسہِ کوٚر پٲنۍ پانس پانے ظُلم۔ یہِ ووٚنُن نہٕ اگر ژٕ پننِس قہرس پٮ۪ٹھ یِکھ، یہِ ووٚنُن نہٕ اگر ژٕ اتھ غلطی ہٕنٛدِس سزاہس پٮ۪ٹھ یِکھ، بلکہِ ووٚنُن کہِ وَإِن لَمْ تَغْفِرْ لَنَا، گوٚو اللہ تعالیٰ سٕنٛدِ وصفُک ظٲہِر۔ ژٕ چھُکھ مغفرت کرن وول، مےٚ گوٚو گۄناہ۔ ژٕ چھُکھ رحم کرن وول، مےٚ گوٚو خطا۔ گوٚو رۄب سٕنٛدِ قہرُک تذکر نہٕ، رۄب سٕنٛدِ رحمُک ٲسۍ یہِ تذکر کران۔ اللہ تعالیٰ دِ نجات، اللہ تعالیٰ اگر سزاہس پٮ۪ٹھ یی۔ اوے ٲسۍ بیان کران حضرت انس بن مالک رضی اللہ تعالیٰ عنہ کہ شخصس أکِس گٔیہِ عیادت کرنہِ بیمٲرِ ہٕنٛدِس صوٗرتس اندر محمد رسول اللہ۔ بسا اوقات چھِ أسۍ یِتھٮ۪ن معاملاتن اندر، اَسہِ چھِ آسان نیت رٕژ، أسۍ چھِ آسان بسا اوقات حالاتو تِتھ پٲٹھۍ آسان چیٖرمٕتۍ۔ پتہٕ چھِ أسۍ رۄب سٕنٛدِس حضوٗرس منٛز یِوان، مگر یُن چھُنہٕ تگان کینٛہہ۔ سانٮ۪ن الفاظن ہُنٛد انتخاب چھُ غلط آسان۔ فرموو کہِ ییٚمہِ ساتہٕ أمِس بٮ۪مارس پٮ۪ٹھ نظر پیٚیہِ محمد رسول اللہ، یہِ وٕچھُکھ واریاہ کمزور نحیف گوٚمُت۔ نہ، أمۍ سٕنٛزِ کمزوری پٮ۪ٹھ کوٚر تعجب محمد رسول اللہ۔ بٮ۪مار چھِ وٕچھمٕتۍ کمزور گژھان، مگر کانٛہہ بٮ۪مار چھُ دپان، یہِ حظ چھُ بسترس گوٚمُت لٲرِتھ۔ اللہ، یہِ چھُ بسترس گوٚمُت لٲرِتھ۔ اَمہِ تعجب پتہٕ کوٚر سوال محمد رسول اللہ۔ ووٚنُس، اے شخص، ژٕ ما چھُکھ دُنیاہس اندر رۄبس کانٛہہ دعا اوسمُت منٛگان؟ یا سبحان اللہ۔ ییٚمہِ ساتہٕ یہِ کمزور وٕچھُکھ، یہِ لوٚگ وَنہِ، اہن حظ یا رسول اللہ۔ بس کیٛاہ دعا اوسُکھ منٛگان؟ بس بہٕ اوسُس دعا منٛگان، پروردگار، اگر ژٕ مےٚ گۄنہن ہُنٛد سزا چھُے دیُن۔ یا سبحان اللہ۔ اے خالقِ کائنات، بہٕ چھُس گۄناہ گار، گوٚو گۄنہُک اعتراف۔ مےٚ چھُس خطا کار، خطاہن ہُنٛد اعتراف۔ بظٲہِر چھُ واریاہ رٕژرٕے باسان۔ بہٕ اوسُس دعا منٛگان، رۄبہ، اگر مےٚ پننٮ۪ن خطاہن تہٕ گۄنہن ہُنٛد سزا دِکھ، سُہ سزا دِزِ مےٚ دُنیاہسٕے منٛز، ٲخرتس پٮ۪ٹھ تھٲیزٮ۪م نہٕ کینٛہہ۔ سُہ سوال کرن والہِ، اگر رۄب سزاہس پٮ۪ٹھ یی، یا سبحان اللہ، اگر رۄب بدلس پٮ۪ٹھ یی، تیٚلہِ ہٮ۪ککھا ژٕ بار ژٲلِتھ؟ گژھیا برداشت؟ اوے ٲسۍ زِ فقر نِشن، مُصیٖبتو نِشن، تِتھیو مُصیٖبتو نِشن نجات منٛگان رۄبس۔ مُمکِن سُہ آسہِ مےٚ پننٮ۪نٕے گۄنہن ہُنٛد سزا، مگر بسا اوقات چھُنہٕ سزا ہٮ۪کان تُلِتھ۔ محتٲجی نِش ٲسۍ نجات منٛگان محمد رسول۔ یہِ کمزوری، یہِ محتٲجی چھِ بسا اوقات کُفرس واتناوان۔ فرموس، اگر رۄب پتہٕ سزاہس پٮ۪ٹھ یی، ژےٚ گژھِ برداشت؟ فرموس، اے شخص، ییٚلہِ دعا آسکھ منٛگان، یہِ چھُ ادبس خلاف، پروردگار، تیٚلہِ دِ مےٚ سزا۔ بظٲہِر چھُ ٹھیٖک باسان۔ امہِ پتہٕ ٲسۍ ہیٚچھناوان دعا محمد رسول اللہ۔ فرماوان ٲسۍ، اللهم آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ قرآن مجیدس اندر چھُ آمُت ربنا، حدیثس اندر چھُ آمُت اللهم۔ ربنا، اے سانہِ کارساز۔ ییٚمِس رۄب آسہِ کارساز، تٔمِس چھَنہٕ مایوس گژھنٕچ ضروٗرت کینٛہہ۔ تیٚلہِ ٲسۍ منٛگان، ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ رۄبہِ، مےٚ کر پننِس دُنیہکِس خٲرس تہِ اُمیدوار، مےٚ کر ٲخرت کِس خٲرس تہِ اُمیدوار۔ ییٚمہِ ساتہٕ سزہُک فٲصلہٕ گژھِ چانہِ طرفہٕ، مےٚ تہِ کٔرۍ زِ مُبرا تہٕ آزاد تَمہِ عذاب نِش۔ مایوسی ہٕنٛدۍ الفاظ گژھن نہٕ زٕہٕنۍ رۄبس برونٛہہ کنہِ اختیار کرٕنۍ۔ اوے فرمو حضرت آدم علیہ الصلوۃ والسلام، فرموکھ، "وَإِن لَمْ تَغْفِرْ لَنَا"، یہِ وَنہٕ اگر ژٕ قہرس پٮ۪ٹھ یِکھ، نہ، اگر نہٕ ژےٚ مغفرت کوٚرتھ، اگر نہٕ ژےٚ رحم کوٚرتھ، گوٚو یہِ چھُ وَنان، ژٕ چھُکھ مغفرت کرن وول، ژٕ چھُکھ رحم کرن وول، "لَنَکُونَنَّ مِنَ الْخَاسِرِينَ"۔ اگر نہٕ ژٕ رحم مغفرتس پٮ۪ٹھ آکھ، بہٕ گژھٕ خسار زدو منٛز۔ علماء چھِ وَنان، یہِ چھُ ادب مع اللہ۔ یِہوٚے ادب چھُ ہیٚچھنومُت یَتھ آیہِ کریٖمس اندر رب العالمیٖنن۔ یہِ سورہ مبارک چھُ ربن دۄن حصن منٛز تقسیٖم کوٚرمُت۔ پنُن سوال کٔرۍ زِ مؤخر، یہِ گوٚو پتہٕ۔ گۄڈٕ کٔرۍ زِ رب سٕنٛدِ غلٲمی ہُنٛد اظہار۔ امہِ پتہٕ ٲسۍ پران، "إِيَّاكَ نَعْبُدُ"۔ پروردگار، بہٕ چھُسے بس ژےٚ برونٛہہ کنہِ جُکان۔ اور یہِ ووٚن اَسہِ نوجوان رٔٹِن یہِ درس، زندگی اندر یِم تہِ مشکلات آسنے، مٲلی، مٲدی، گھریلو، معاشی، معاشرتی، جوان اَکُے چیٖز ہیٚچھِ زِ دُنیاہس اندر، جُکُن ہیٚچھِ زِ بس کٔمِس برونٛہہ کنہِ؟ اگر ربس برونٛہہ کنہِ سجدٕ کوٚرُتھ، ہتہٕ بدیو سجدو نِش گژھکھ آزاد دُنیاہس منٛز۔ فرمو محمد رسول اللہ۔ ربن فرمان کہ مےٚ کٔر یہِ سورہ مبارک امیُک مضموٗن دۄن حصن اندر تقسیٖم۔ فرمو کہ فَإِذَا قَالَ عَبْدِي الْحَمْدُ لِلَّهِ رَبِّ، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ یہِ بندٕ چھُ تلاوت قرآن کران، قرآن مجید پران، نمازِ اندر پران، الحمدللہ، اللہ تعالیٰ چھُ فرماوان کہ حَمِدَنِي عَبْدِي، یا سبحان اللہ۔ أکِس بندٕ سٕنٛز حیثیت کیٛاہ چھِ؟ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ یہِ بندٕ پران چھُ الحمدللہ رب العالمین، بہٕ چھُس ونان کہ یہِ میون بندٕ چھُ وٕنکیٚن میٲنۍ تعریف کران۔ امہِ پتہٕ چھُ فرماوان کہ الرحمن الرحیم۔ ییٚلہِ یہِ دوٚیِم آیے کریم پران چھُ، اے رحمان، اے رحیم، فرمو محمد رسول اللہ، رب چھُ ونان کہ اثنیٰ علی عبدی، وٕچھِو سا میٲنِس بندس کُن، یہِ چھُ میٲنۍ ثنا بیان کران۔ امہِ پتہٕ چھُ بیان کران مالک یوم الدین۔ رب چھُ بیان فرماوان کہ مجدنی عبدی، وٕچھ سا میون بندٕ چھُ میون بزرگی بیان کران۔ یا سبحان۔ دوستو، ییٚمہِ ساتہٕ یہِ سورہ مبارک آسان نا پران، بس الحمدللہ رب، یہِ زٲنۍ زِ رب چھُ اتھ جواب آسان دِوان۔ چون تذکر چھُ پننٮ۪ن ملہن اندر پانہٕ خالقِ کائنات آسان کران۔ ادٕ یی ژےٚ لذت نمازِ منٛز، ادٕ یی مٹھاس ژےٚ سجدن اندر۔ امہِ پتہٕ گژھِ روح تازٕ قرآن مجید پران پران۔ الحمدللہ رب العالمین۔ بہٕ چھُس پران الحمدللہ، رب چھُ ونان میون بندٕ چھُ میٲنۍ حمد دپان۔ بہٕ چھُس پران الرحمن الرحیم، رب چھُ ونان میون بندٕ چھُ میٲنۍ ثنا بیان کران۔ بہٕ چھُس بیان کران، تلاوت کران مالک یوم الدین۔ رب چھُم اورٕ آسان ونان، اے میانہِ بندٕ، میٲنۍ بزرگی چھُکھ بیان کران۔ امہِ پتہٕ کوٚر بیان محمد رسول اللہ۔ پتہٕ ییٚلہِ بندٕ پران چھُ، ایاک نعبد و ایاک، اتہِ چھُ رب فرماوان، ھذا بینی و بین عبدی۔ ترٛےٚ آیے کریمہ ٲسۍ ربس متعلق، یتھ ژےٚ رب جواب اوسُے دِوان۔ مگر یہِ مٔنٛزِم آیے کریم فرمو محمد رسول اللہ، یتھ متعلق چھُم فرمومُت ربن کہ یہِ آیے کریم چھُ مےٚ تہٕ بندس درمیان۔ امہِ پتہٕ فرمو کہ ولعبدی ما سأل۔ یہِ ہسا چھُ ایاک نعبد و ایاک نستعین۔ یہِ آیے کریم چھُ ربس تہٕ بندس درمیان۔ امہِ پتہٕ چھُ رۄب فرماوان، اے بندٕ، وۄنۍ چھُ چون مضموٗن، وۄنۍ ییٚلہِ ژےٚ منٛگُن آسہِ، رۄبس منٛگ۔ گۄڈٕنیُک یہِ مضموٗن چھُ رۄب سٕنٛدِس جلالس مُتعلق، صفاتن مُتعلق، ربوبیتس مُتعلق، الوہیتس مُتعلق، اسماء و صفاتن مُتعلق۔ مگر یہِ وَإِيَّاكَ نَسْتَعِينُ پتہٕ چھُ بندس مُتعلق۔ اور رۄب چھُے ونان، پران چھُکھ نا سورہ فاتحہ، کر لذت حٲصِل۔ اسہِ کیازِ نہٕ سجدن اندر لذت روٗدمُت؟ تِکیازِ أسۍ یہِ پران چھِ بُنیٲدی، یا چھِنہٕ أسۍ اَمیُک معنی سمجھان۔ نتہٕ اگر سمجھان تہِ چھِ، سون ظٲہری وجوٗد چھُ آسان سجدس اندر، مسجدِ اندر، مگر روح چھُ آسان نیٚبرٕ بازرن اندر۔ یہِ سورہ فاتحہ پران پران آ ظٲہر تہِ تھاوان حٲضِر اور بٲطن تہِ تھاوان حٲضِر۔ روح تھاو حٲضِر کہِ رۄب چھُے ونان، اے بندٕ، وۄنۍ چھےٚ چٲنۍ وٲرۍ، وۄنۍ چھُ چون سوال مےٚ بوزُن۔ اور سوال ییٚمہِ ساتہٕ بوزُن آسہِ، ژےٚ ووٚنُتھ، وَإِيَّاكَ نَسْتَعِينُ۔ رۄبہٕ، سجدٕ تہِ کوٚرمَے ژےٚ، مگر مےٚ چھُ وۄنۍ کینٛہہ سوال، مدد تہِ منٛگے بہٕ ژےٚ۔ یُس سُہ رۄبس مدد منٛگن وول آسہِ، یہِ چھُ توحیٖد، توحیٖد۔ ییٚتہِ چھِ اولیاء کرام آمٕتۍ یتھ سانہِ بستی منٛز۔ تِمو تہِ چھُ دعان اندر، مناجاتن اندر، وظائفن اندر توحیٖدٕچ تشریح و تفسیٖر یتھ ملتس برونٛہہ کنہِ تھٲومٕژ۔ مگر أسۍ کۭتیاہ بدنصیٖب یِمو رۄب سُنٛد دروازٕ ترٛوو، غٲرن ہُنٛد دروازٕ روٚٹ۔ فرموو محمد رسول اللہ، اے بندٕ، وَإِيَّاكَ نَسْتَعِينُ، پتہٕ چھےٚ وۄنۍ چٲنۍ وٲرۍ، وَن سا وۄنۍ کیٛاہ چھُ؟ وۄنۍ چھُ میون سوال رۄبس۔ رۄب بیان فرماوان، مگر بندٕ کِتھ پٲٹھۍ وَنہِ رۄبس؟ أمِس گژھن نا الفاظ تہِ آسٕنۍ۔ پوٚرمُت لیوٚکھمُت آسہِ، سُہ ہیٚکہِ بہتر عبارت بنٲوِتھ پننِس سوالس۔ چالاک آسہِ، پوٚرمُت لیوٚکھمُت، أمِس تگہِ بہتر پٲٹھۍ سوال کرُن۔ مگر ان پڑھ کِتھ پٲٹھۍ کرِ؟ مزوٗر شخص کِتھ پٲٹھۍ کرِ؟ یُس نہٕ یونیورسٹی اندر، یُس نہٕ کالجس اندر، ییٚمۍ نہٕ الف بے پوٚرمُت۔ اوے چھُ رۄب سٕنٛدیو فضلو منٛز رۄبن ووٚنُے، وۄنۍ چھُ چون سوال۔ مگر سوال ہیٚچھناوتھ بٕے ژٕ کِتھ پٲٹھۍ چھُے کرُن۔ یا سبحان اللہ۔ گوٚو امیُک معنی گوٚو، ییٚلہِ رۄبنٕے آیات ہیٚچھنٲے ژٕ کِتھ پٲٹھۍ منٛگکھ رۄبس سوال، اتہِ چھُ پوٚرمُت لیوٚکھمُت ان پڑھ ہِشی کتھا۔ تاکہِ رۄبس نِش گژھِ برابری سوالس گژھٕنۍ۔ امہِ پتہٕ چھُ اللہ تعالیٰ ہیٚچھناوان، وَن سا، وۄنۍ چھُ چون سوال، ژےٚ کیٛاہ چھُے منٛگُن؟ مگر ہیٚچھناوتھ أسی۔ کائناتس اندر یۄس بٔڑ بار کتھ چھےٚ نا، ہے، مےٚ گژھِ کائناتس اندر بہتر رہنمٲیی حٲصِل گژھٕنۍ۔ تی چھا ونان؟ اگر انسانس زندگی اندر رہنمٲیی بہتر آسہِ، امیُک معنی گوٚو یہِ ہیٚکہِ دُنیہکِس پرٛٮ۪تھ کُنہِ میدانس اندر بہتر پٔکِتھ۔ اگر گایڈ أمِس غلط گوٚو، رہنمٲیی غلط گٔیہِ، أمۍ سٕنٛزن 50، 30 ؤرین ہٕنٛز زندگی چھِ آسان برباد۔ اوے چھِ أسۍ عموٗماً جستجو آسان کران، بچہِ گوٚژھ لوٗکن، بہتر لوٗکن سۭتۍ وۄتھُن بِہُن، رہنمٲیی گژھٮ۪س بہتر۔ بچس گوٚژھ ماحول بہتر میلُن، تِکیٛازِ رہنمٲیی گژھٮ۪س بہتر۔ اگر بہٕ بچس پٮ۪ٹھ واریاہ سرمایہِ تہِ خرٕچ کرٕ، رۄپے تہِ دِمس، دُنیہٕچہِ فیسلٹی تہِ دِمس، گٲڑۍ تہِ تھاوس، جہاز تہِ تھاوس، رۄپے تہِ خرچاوٕ، اگر أمِس پگاہ نیٚبرٕ کنہِ رہنمٲیی غلط آسہِ، یہِ سورُے چھُ برباد۔ گوٚو، انسان گژھِ رۄبس گۄڈٕ مال دولت منٛگُن، رۄبس گژھِ بوٚڑ بار سوال آسُن، پروردگار، مےٚ کٔرۍ زِ پنٕنۍ رہنمٲیی عطا۔ اللہ تعالیٰ فرماوان، "إياك نعبد وإياك نستعين۔" رۄبہٕ، بہٕ چھُسے ژےٚ یٲژ عبادت کران، ژےٚ یوت چھُسے امداد منٛگان۔ تِکیٛازِ وۄنۍ چھُ میون سوال، میون سوال چھُ، اهدنا الصراط المستقيم۔ اے رۄبہٕ، آیہِ کریم بوٗزِو، یہِ چھُ زبردست کتھ۔ آیہِ کریم پرن وول چھا پانے پران؟ تلاوت کرن وول چھا پانے یہِ پران؟ أمِس چھِ وۄنۍ رہنمٲیی ضروٗرت۔ بظٲہِر گوٚژھ یہِ وَنُن، پروردگار، مےٚ کر رہنمٲیی۔ دوٚپُس، نہ، یِتھ پٲٹھۍ مٔنٛگۍ زٮ۪ن کینٛہہ۔ یعنی عربی زانن وٲلۍ یِم آسن، تِم بظٲہِر گوٚژھ آیہِ کریم آسُن کیٛاہ؟ اہدنی الصراط، اہدنی۔ پروردگار، مےٚ کر رُت ہدایت، مےٚ کر رٕژ رہنمٲیی، مگر یژھنٲے نہٕ رۄبن۔ بس ییٚمہِ ساتہٕ رہنمٲیی آسکھ منٛگان، ژٕ ٲسۍ ونان، اہدنا، پروردگار، اَسہِ کر رہنمٲیی۔ حالانکہ انسان چھا کُنُے زوٚن آیہِ کریم پران؟ دوٚپُس، نہ، پننُے یوت ؤنۍ زِ نہٕ کینٛہہ۔ اگر ژےٚ رہنمٲیی ٹھیٖک ٲسی، اگر نیٚبرٕ کنہِ بچس رہنمٲیی ٹھیٖک ٲسی نہٕ، گرٕ مۄکلیو۔ اگر ژےٚ گرٕ ٹھیٖک ٲسی، ہمساے ٹھیٖک ٲسی نہٕ، سورُے ختم۔ اوے گژھِ بہتر ہمساے منٛگُن رۄبس، پروردگار، بہتر ہمساے گری کر عطا۔ تِکیازِ ہمساے سُنٛد اثر چھُ روزان گرس پٮ۪ٹھ۔ بہتر ہمساے آسہِ، بہٕ چھُس پنُن سیفٹی محسوٗس کران، گرُک عزت محفوٗظ سمجھان۔ محلہٕ آسہِ ٹھیٖک، امیُک معنی گوٚو بہٕ تہِ چھُس ٹھیٖک۔ اگر مےٚ گرٕ چھُ ٹھیٖک، محلہٕ چھُنہٕ ٹھیٖک، مےٚ تہِ چھِ پگاہ خطرات۔ اوے گژھِ قرآنِ مجیدُک یہِ آیہِ کریم جمعُک صیغہٕ، پروردگار اسہِ ہاو۔ یہِ چھُ ہیٚچھناوان قرآنِ مجید، یہِ ٲسۍزِ نہٕ پننہِ ذاتکُے یوت خٲر خواہ بنان کینٛہہ، بلکہِ معاشرُک خٲر خواہ بن۔ دعا چھُنہٕ خٲلی چانہِ خٲطرٕ، یہِ چھُ پوٗرٕ معاشرٕ خٲطرٕ منٛگُن۔ یہِ ٲسۍزِ نہٕ ونان، پروردگار، مےٚ ہاو وتھ، بہٕ گژھٕ ہا آباد روزُن، میانٮ۪ن بچن ہاو رٕژر، نہ، علاقہٕ کٮ۪ن بچن، تمام مسلمانن۔ اوے ہیٚچھنٲے خالقِ کائناتن جمعُک صیغہٕ، اہدنا، پروردگار، اسہِ ہیٚچھناو۔ یہِ آیہِ کریم چھُ اسہِ وۄنۍ زیرِ بحث انُن، یہِ دعا کیٛاہ چھُ؟ اہدنا الصراط المستقیم۔ یہِ صراط، عربیس اندر چھِ متعدد وتہِ خٲطرٕ الفاظ استعمال گژھان۔ طریق چھُ عربیس اندر، قرآنن چھُ یہِ استعمال کوٚرمُت، طریق، وتہِ ونان۔ یِتھے پٲٹھۍ چھُ بیٛاکھ عربیس اندر اوس قرآنِ مجیدن تہِ استعمال سبیل، وتہِ ونان۔ مگر مقامِ دعاہس پٮ۪ٹھ نہ چھُ اللہ تعالیٰ ہن طریق استعمال کوٚرمُت، نہ چھُ سبیل استعمال کوٚرمُت، اتہِ چھُ صراط کوٚرمُت استعمال۔ کیازِ؟ یہِ چھُ مقامِ دعا۔ بندٕ چھُ منگان، یہِ کیٛاہ چھُ؟ یہِ چھا دعا؟ یہِ چھُ مقامِ سوال۔ مگر مقامِ سوالس پٮ۪ٹھ چھُ نہ رۄبن لفظِ طریق استعمال کوٚرمُت، نہ چھُ لفظِ سبیل، بلکہِ کیٛاہ چھُن کوٚرمُت استعمال؟ صراط۔ یہِ چھُ اہم چیٖز کہِ عربی زبٲنۍ اندر کتھ چیٖزس چھِ طریق ونان، کتھ وتہِ، اور کتھ وتہِ چھِ صراط ونان۔ یُس مقامِ دعاہس پٮ۪ٹھ لفظِ صراط قرآنِ مجیدن استعمال سورہ فاتحس منٛز کوٚرمُت چھُ۔ یہِ انو یہِ نقطہٕ زیرِ بحث، لیکن اکھ کتھ چھِ وٕنکٮ۪ن یۄس باقٕے روٗز۔ اصل چیٖز چھُ، بندٕ گژھِ پننہِ غۄلٲمی ہُنٛد اظہار کرُن کٔمِس برونٛہہ کنہِ؟ خالقِ کائنات۔ یہِ غۄلٲمی ہُنٛد یہِ توحیدُک اہم نقطہٕ چھُ کتٮ۪ن؟ ایاک نعبد۔ علماء چھِ اکھ سوال اکھ تُلان، ییٚلہِ اصل چیٖز چھُ توحیدٕے، توحیدِ الوہیتٕے چھُ اصل، ربوبیت چھِ مجموعی طور مشرکین تہِ ٲسمٕتۍ مانان، تیٚلہِ کیازِ آو نہٕ یہِ آیہ کریمہ گۄڈے؟ گۄڈٕ کیازِ آو رۄب سٕنٛز صفات؟ الحمدللہ رب، الرحمن الرحیم، مالک یوم الدین۔ یہِ چھُ توحیدُک اصل، یہِ گوٚژھ گۄڈے یُن۔ گۄڈٕ گوٚژھ سورہ فاتحہ کمہِ سۭتۍ شروع گژھُن؟ ایاک نعبد۔ کیازِ سا؟ یہِ نقطہٕ انو أسۍ انشاءاللہ دوٚیمِس یِنہٕ وٲلِس خطبس اندر زیرِ بحث۔ اللہ تعالیٰ چھِ منٛگان، پروردگار اسہِ کر فہمِ قرآن عطا، رۄبا اسہِ کر فہمِ سنت عطا۔ پروردگارا، نوجوانن ہٕنٛز بٔڑ حٲضری چھِ مےٚ ییٚتٮ۪ن برونٛہہ کنہِ۔ پروردگارا، سٲنۍ وجوٗد، سون أنٛدروٗن، سون روح، سون دل کر منور قرآن مجید کہِ نوٗرٕ سۭتۍ۔ پروردگارا، سٲنۍ گرٕ کر منور قرآن مجید کہِ پیغام سۭتۍ۔ رۄبا، سانٮ۪ن گرن اندر کر لذت تہٕ لذت ایمان عطا۔ فاعتبروا یا اولی الالباب لعلکم تفلحون۔